یِہٕنٛز فادر مدر چھِ وٕنکیٚنَس، تُہۍ چھِو وٕچھان ییٚکیٛاہ ییٚتٮ۪تھ وٕنکیٚنَس، یِم چھِ وٕنکیٚنَس وَدان۔ تُہۍ چھِو ییٚکیٛاہ ییٚتہِ وٕچھان وٕنکیٚنَس تِم، ییٚمۍ جوانَن ییٚتٮ۪تھ وۄٹھ لَگٲو ییٚتٮ۪تھ یَتھ جہلِمَس منٛز۔ أسۍ چھِ وٕنکیٚنَس سۄمبربُک پایپہِ کٔدل یَتھ وَنان چھِ، أسۍ چھِ وٕنکیٚنَس تٔتھۍ پٮ۪ٹھ۔ أسۍ چھِ وٕنکیٚنَس اَکھ اَہَم گُزٲرِش کَران SDRF، NDRF۔ وۄٹھ لگٲو راتھ أکہِ ییٚمۍ لڑکن، محض 27-28 وُہُر ساجد حسین، بالہامہ سری نگرُک۔ افسوسٕچ تہٕ شاکنگ خبر، أمِس نوجوانس کیٛاہ دٔلیٖل گٔے، کیٛاہ وجوہات گٔے؟ وٕنکیٚنس چھِ ڈیڈ باڈی رِٹریو کرنٕچ کوٗشش گژھان، فیملی چھِ انتظار کران دٔریابس نِش۔ سانٮ۪ن نوجوانن کیٛاہ گوٚو؟ پھۄلوُن گۄلاب اوس، کیٛاہ وجوہات گٔے أمِس؟ خودکشی چھا لاسٹُک آپشن؟ ہے، سٲنِس دیٖنِ اسلامس منٛز ہا چھُ گۄناہ یہِ، اتھ ہا چھُ منع آمُت کرنہٕ۔ خودکشی، خودکشی، یہِ ہا چھُ اکھ الفاظ، مگر یہِ ہا چھُ اکھ فیملین ژھٕنان تباہ کٔرِتھ۔ یہِ پھۄلوُن گۄلاب اکھ ساجد حسین، أمۍ سٕنٛز فیملی، أمۍ سُنٛد موج، أمۍ سُنٛد مول چھُ صُبحٲے فجر نمازِ پٮ۪ٹھے دٔریابس نِش انتظار کران۔ راتھ ٲسۍ تۄہہِ سوشل میڈیاہس پٮ۪ٹھ خبر اکھ بوٗزمُت، پنتھا چوک نزدیٖک ہسا آو لڑکہٕ اکھ، تٔمۍ ہسا کٔر خودکشی۔ سُہ ہسا چھُ ان آیڈینٹیفایڈ، یُس سۄمبربُک کہِ کٔدلہٕ پٮ۪ٹھ چھُ وۄٹھ لگاوان فُٹ برج پٮ۪ٹھ۔ أسۍ چھِ ونان ایڈمنسٹریشن چھنہٕ کٔدلن کران فینسنگ۔ وۄنۍ ؤنۍ تو تُہۍ مےٚ، دٔریابس جہلمس کریا سٲرسٕے فینسنگ؟ وٕچھِو تُہۍ، امہِ پتہٕ افسوسٕچ خبر چھِ، یہِ نوجوان چھُ فُٹ برج پٮ۪ٹھ یِوان، یہِ چھُ وۄٹھ لگاوان، یہِ چھُ جیکٹ پنُن کڑان۔ امہِ پتہٕ یُتھُے تتٮ۪تھ ویڈیو گوٚو سوشل میڈیاہس پٮ۪ٹھ سرکولیٹ، أمۍ سُنٛد مول موج چھُ سُہ جیکٹ پرزناوان۔ سُہ چھُ ونان، "ہے، یہِ سون ساجد صٲب چھُ۔" ساجد صٲبُن یُتھُے فیملی وٲژ توٚتَتھ بالہامہ سری نگرٕچ، أمۍ سٕنٛز بیٚنہِ زانون اصل پٲٹھۍ، تُہۍ تہِ ٲسِن مُمکِن زانان۔ اللہ تعالیٰ کٔرِن تٔمِس سانہِ بیٚنہِ تہِ حفاظت۔ سۄ وٕچھ مےٚ أتھۍ لہرِ وَدان۔ سۄ ٲس وَنان، ریسکیو آپریشن چھُنہٕ وٕنکیٚنَس تِتھ کٔنٮ۪تھ تَتھ حِسابَس منٛز چَلان کِہیٖنۍ، یَتھ حِسابَس منٛز ریسکیو آپریشن گژھِ چَلُن۔ SDRF team چھُ مگر موقعس پٮ۪ٹھ وٕنکیٚنَس، مگر آبَس چھُ وٕنکیٚنَس بہاو، دٔریاے جہلِمَس منٛز چھُ تیوٗتاہ فلو وٕنکیٚنَس، سٔہلابی سُچویشن چھِ۔ ییٚمۍ سٕنٛز ڈیڈ باڈی ساجد صٲبُن چھُ دُعا تُہُنٛد، وۄنۍ کٔرتو تُہۍ دُعا۔ أمۍ سُنٛد مول موج چھُ تَتٮ۪تھ اِنتظار کران کہِ ڈیڈ باڈی گژھِ جلد از جلد رِٹریو گژھٕنۍ دٔریاے جہلِمَس۔ تمام وادی کشمیر کٮ۪ن لُکن چھُس بہٕ افسوسٕچ خبر شیئر کران۔ وجوہات کیٛاہ چھِ سٲنِس کشمیرس منٛز؟ أسۍ چھِ وٕچھان وٕنکیٚنَس خودکشی، نفر چھُ یِوان کٔدلس پٮ۪ٹھ لگاوان وۄٹھ۔ بڈشاہ کٔدلس پٮ۪ٹھ ہسا ٲسۍ پٔتمہِ رٮ۪تہٕ، تۄہہِ وٕچھوٕ، تۄہہِ ترٛیٚیو لگوو وۄٹھ، یتھ منٛز اکھ محض 21 وُہُر لڑکہٕ اوس، 20 وُہُر لڑکہٕ اوس، تٔمۍ تہِ لگٲو وۄٹھ۔ کیٛاہ دٔلیٖل؟ گرِ گوٚو کیٛاہ تام توٗ توٗ مےٚ مےٚ، آو تہٕ لگٲو وۄٹھ۔ صبر، اللہ تعالیٰ دِنو سارنٕے صبر۔ یہِ چھُ گۄناہ، یہِ چھُ گۄناہِ کبیٖر، یہِ خودکشی۔ اللہ تعالیٰ ہس پتہٕ چھُ، یہِ چھُ تباہ ژھٕنان فیملین کٔرِتھ۔ أکیٛاہ وٕچھتو وۄنۍ تُہۍ أمِس کیٛاہ وجوہات گٔے ساجد صٲبس۔ ساجد حسین چھُ أمِس ناو، روزن وول چھُ بالہامہ سری نگرُک۔ یہِ چھُ سانہِ یتھ وطنِ عزیزُک بچہٕ۔ أمۍ سُنٛد مول موج بیٚنہِ چھِ تتٮ۪تھ دٔریابس نِش انتظار کران۔ ساجد صٲب درٛاے امہِ دُنیا منٛز، مگر تُہۍ وٕچھِو، تاوَن چھُ پٮ۪وان پتہٕ فیملی، پوٗرٕ فیملی چھِ ڈِزاسٹر آسان، زن چھِ یِمن قیامت پٮ۪وان پٮ۪ٹھ۔ یُتھُے أمۍ سٕنٛدِس مٲلِس ماجہِ خبر آسہِ لٔجمٕژ، ہے، أمۍ وۄٹھ چھِ دِژمٕژ، یہِ چھُ سونُے بچہٕ، توٚتام اوس سُہ ان آیڈینٹیفایڈ۔ سٲری ٲسۍ ونان، ان آیڈینٹیفایڈ لڑکن ہسا دِژ وۄٹھ، توٚتام گوٚو نہٕ آیڈینٹیفاے کینٛہہ۔ پتہٕ پرٛزنووُکھ جیکٹ، مٲلۍ ماجہِ پرٛزنوو جیکٹ، ہے، یہِ چھُ سون ساجد صٲبٕے، تٔمۍ سٕے اوس سُہ جیکٹ لگٲیِتھ۔ یُتھُے توٚتَتھ کٔدلس پٮ۪ٹھ وٲتۍ، لُکن ہُنٛد کثیٖر تعداد ٲس تتٮ۪تھ۔ وٕنکیٚنس چھُ ریسکیو آپریشن چلان کالہٕ پٮ۪ٹھے۔ روٗد تہِ چھُ وٕنکیٚس نیُک نیُک پٮ۪وان، موسم تہِ چھُ خراب۔ تۄہہِ چھُ پَیی دٔریاے جہلمس کوٗتاہ چھُ واٹر لیول وٕنکیٚنس ہیوٚر، تہٕ أمۍ سٕنٛز ڈیڈ باڈی وٕنکیٚنس کوٗشِش چھِ کران۔ وۄنۍ اگر نہٕ SDRF team, river police تہِ یی، پتہٕ ونن فیملی، ہے، یِم چھِنہٕ کران۔ مگر دُعا چھُ، تُہُنٛد یہِ دُہُک چھُ اثر۔ جمعہ محمد چھُ وٕنکیٚنس سکرینس پٮ۪ٹھ چھُ یہِ ساجد صٲب، محض 27-28 وُہُر چھُ، پھۄلوُن گۄلاب۔ بہٕ وَنہٕ، أمۍ چھُنہٕ وٕچھمُت کِہیٖنۍ، أمۍ کیٛاہ چھُ وٕچھمُت 27-28 ؤرِین، کیٛاہ چھُ أمۍ وٕچھمُت؟ وٕچھمُت کیٛاہ چھُ أمۍ؟ تہٕ یِہوٚے گوٚو راتھ خودکشی کرنہٕ خٲطرٕ۔ أمِس کیٛاہ گوٚو جانہِ منس پٮ۪ٹھ آز، أمۍ کٔر خودکشی، اَسہِ چھَنہٕ پتہ، واللہ عالم چھُ زانان أمِس کیٛاہ دٔلیٖل گٔے۔ مگر بہٕ وَنہٕ تۄہہِ، سون دیٖنی اسلامس منٛز چھُ حرام، حرام تہٕ حرام چھُ۔ تہٕ مگر حفاظت کٔرِنو تُہنٛدٮ۪ن بچن، سانٮ۪ن بچن، یہِ تہِ چھُ سونُے بچہٕ ساجد صٲب تہِ۔ ساجد صٲبٕنۍ ڈیڈ باڈی چھَنہٕ وٕنیُک تام تہِ اَتھِ یِوان کِہیٖنۍ۔ مول موج فیملی چھِ انتظار کران دٔریاے جہلمس منٛز۔ گُزٲرِش چھو تمام وادی کشمیر کٮ۪ن لُکن، أسۍ نہ چھِنہٕ تۄہہِ سۭتۍ یہِ خبر شیئر کٔرِتھ گژھان خۄش کینٛہہ۔ أسۍ چھِنہٕ خۄش گژھان، أسۍ تہِ چھِ بچہٕ وٲلۍ، أسۍ تہِ چھِ اولاد وٲلۍ۔ أمۍ سٕنٛدِس مٲلِس ماجہِ پٮ۪ٹھ آسہِ وٕنکیٚس پہاڑ، پہاڑ آسہِ تِمن پٮ۪ٹھ، ڈیڈ باڈی چھکھ نہٕ مِلان کِہیٖنۍ۔ ڈیڈ باڈی پتہٕ کیٛاہ چھِ آسان؟ پتہٕ چھِ ونان، یا ٲخری رسوٗم آتا کرہو پوٗرٕ، أسۍ ہا کرہو کفن دفن، وۄنۍ ہا وٕچھو شکل أمۍ سٕنٛز۔ یپٲرۍ چھُ آبس وٕنکیٚنس بہاو واریاہ۔ تۄہہِ کیٛاہ چھُو باسان انداز؟ مےٚ چھُ باسان انداز ڈیڈ باڈی اتٮ۪تھ مِلُن چھُ نامُمکِن، مگر اللہ تعالیٰ بوٗزِنۍ یہِ، ڈیڈ باڈی کھٔسِنۍ أتنی، أسۍ تہِ کرو دُعا۔ کیٛازِ کہِ یِم اتھ فیملی چھُ بِچارِ پتہٕ مُصیٖبت آسان تُلُن، یِم چھِ پتہٕ انتظار کران اتٮ۪تھ دٔریابس پٮ۪ٹھ آسان، سٲرٕے فیملی نہٕ کینٛہہ، بالہامہ چھُ اتٮ۪تھ، پانتھا چوک چھُ اتٮ۪تھ، سمربُگٕکۍ لُکھ چھِ تتٮ۪تھ انتظار کران۔ اِوٕن کہِ فیملی دِوان، کینٛہہ چھُنہٕ پرواے، ڈیڈ باڈی ہسا کھسہِ۔ تُہۍ تہِ کٔرۍزیو دُعا۔ ساجد حسین صٲب، یِہوٚے چھُ سُہ لڑکہٕ راتھ ییٚمۍ وۄٹھ لگٲیِتھ زندگی ہُنٛد خاتمہٕ کوٚر۔ تُہُنٛد کیٛاہ چھُ وَنُن اَتھ پٮ۪ٹھ؟ تۄہہِ چھا باسان سٲنِس دیٖنِ اِسلامَس منٛز چھُ کانٛہہ چیٖز یہِ ووٚنمُت چھُ، سُہ چھا غلط؟ دیٖنِ اِسلامَس منٛز وٕچھِو، اذان یَپٲرۍ گٔے بانٛگ تہِ، یہِ ہا چھُ حقیٖقت اللہ تعالیٰ ہَس پَتہٕ، دیٖن اِسلامَس منٛز ہا چھُ گۄناہہِ کبیٖرہ چھُ یہِ خۄدکٔشی کَرٕنۍ۔ اگر کانٛہہ موج بیٚنہِ چھِ وٕچھان، اِوٕن أسۍ نہ چھِنہٕ وٕچھان لٔڑکَے یٲتۍ، أسۍ چھِ وٕچھان کورِ تہِ چھِ یِوان دٔریاوَن منٛز تُلان تہٕ لگاوان وۄٹھ۔ تَمہِ پَتہٕ چھِ وَنان ایڈمنسٹریشن کٔر نہٕ ہوٗتھ کٔدلَس فینسِنٛگ۔ وۄنۍ چھا تیٚلہِ ایڈمنسٹریشن جہلِمسٕے فینسِنٛگ کَرٕنۍ سٲرسٕے؟ مگر انفارچُنیٹ کَتھ چھِ، سٲنِس کٔشیٖرِ منٛز ہیٚتِن وۄنۍ یہِ بیٛاکھ اَکھ وبا پھٔہلُن، فلٲنۍ جایہِ ہسا گٔے خۄدکٔشی، فلٲنۍ لٔڑکَن ہسا دِژ وۄٹھ۔ اللہ تعالیٰ کٔرِنو حفاظت تُہنٛدٮ۪ن بچن تہِ، سانٮ۪ن بچن تہِ۔ مےٚ چھَنہٕ پتہ ییٚمِس بچس سۭتۍ کیٛاہ دٔلیٖل سپدے، یہِ چھُ زانان أمۍ سٕنٛز فیملی، بیٚیہِ آسہِ زانان ساجد صٲبٕے کیٛاہ دٔلیٖل سپدے أمِس۔ اللہ تعالیٰ دِنو تُہنٛدٮ۪ن بچن تہِ کٔرِنو حفاظت، میانٮ۪ن بچن تہِ کٔرِن، سارنٕے وادی کشمیر کٮ۪ن بچن کٔرِن۔ یِم تہِ سٲنۍ ویٖڈیو وٕچھن وٲلۍ چھِو، چاہے تُہۍ مےٚ دوست چھِو، چاہے تُہۍ مےٚ دُشمن چھِو، دُشمن چھُنہٕ کٕہٕنۍ۔ تُہنٛدِ کمنٹ کرنہٕ سۭتۍ تُہۍ گٔژھِو نہٕ مےٚ دُشمن کینٛہہ، مگر أسۍ چھِو ہمیشہِ ونان، سچٲیی چھُ بٕتھِ کنٮ۪تھ ونان أسۍ۔ یہِ چھِ بِچٲرۍ أمۍ سٕنٛز فیملی وٕنکیٚنس زانان، تِم چھِ دٔریابس نِش انتظار کران، ساجد صٲبٕنۍ ڈیڈ باڈی کر کھسہِ۔ دُعا کٔرۍزیو، وۄنۍ چھُ کٲنٛسہِ نتہٕ کٲنٛسہِ ہُنٛد دُعا گژھان قبوٗل۔ یپٲرۍ چھُ اذان چلان، جمعہ نمازِ ہُنٛد ٹایم چھُ۔ دُعا کٔرۍزیو ساجد صٲبٕنۍ ڈیڈ باڈی گژھِ دٔریاے جہلِم منٛز رِٹریٖو گژھٕنۍ جلدی۔ السلام علیکم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ کیٛاہ پَے ٲس ژَلَکھ ترٛٲوِتھ اِشارَس منٛز جِگر پارو، ؤسِتھ بیٚکھ تازٕ تھرِ ہُنٛد کُل بہارَس منٛز جِگر پارو۔ وطن وٲنٛژھن وُچھان روزے، اگر چشمن تہِ سورِم گاش، روزے وۄنۍ دِوان قبرن مزارس منٛز جِگر پارو۔ بہٕ ٲسٕس زوٗنہِ سۭتۍ تشبیہ دِوان پانس، وُچھِتھ کہِ ژیٚے کُن، یہِ کٔمۍ نیوٗنم قرار تھپھ دِتھ قرارس منٛز جِگر پارو۔ کران مالٮ۪ن چھُ کمرس خم، چھُ ماجٮ۪ن حسرتھا تھاوان، چھُ کوتاہ پوٚترٕ دود سختر، یہِ پوٚترٕ مول شاہ حسین زانان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یُس نوجوان بوے چھُن سکریٖنس پٮ۪ٹھ وٕچھان، یہِ اوس روزان بالہما۔ أمۍ چھِ راتھ دٔریایہِ جہلِمس منٛز وۄٹھ ژھٕنمٕژ۔ کیٛاہ اَمے خٲطرٕ چھا مول موج لۄکچارٕ پٮ۪ٹھ واتناوان أمِس نیٚچوِس جوٲنی تانٮ۪تھ؟ یہِ جوان نیٚچو چھُ مٲلِس ماجہِ آسان بُجرُک سہارٕ۔ یہِ نوجوان بوے چھُ، أمِس اوس ناو ساجد حسین تہٕ بیٚنہِ ٲسۍ ہُن تہِ سٲری زانان، بیٚیہِ کویٖن آف کشمیر ثانیہ زہرا، یہِ اوس أمۍ سُنٛدُے برادر۔ أمِس بٲے سٕنٛدِ خٲطرٕ کٔرۍزیو سٲری دعایہِ مغفرت۔ دٔپۍزٮ۪س ییٚتہِ کرٛٲلۍ وۄتھان چھِ زخمن اَسہٕ، ییٚتہِ زخم زخم نوسوٗر بٔنِتھ، ییٚتہِ پچھوار چھِ کرنَے ارمانن، ییٚتہِ خواب چھِ کۭتیاہ شاندٕ پھِرِتھ، ییٚتہِ لٲنِس تہٕ ازلس بُتھِ لاگے، ییٚتہِ تقدیٖر رٕکھن منٛز ہٮ۪نہٕ آمُت۔ کیٛاہ لَسہِ مول موج چھِ ییٚمِس واتنٲیِتھ اکھ جوان نیٚچو مہراز پانس برونٛہہ پیٚیہِ مرگُزار ساوُن۔ تہٕ بدقسمتی سان چھِ یِوان یہِ پٮ۪وان وَنُن کہِ یُس تہِ یورٕ وٕچھان چھُ گۄڈٕ یہِ اَپَر، ییٚتٮ۪ن چھِ کٔمۍ تام نفرن ووٹ دِژمٕژ۔ سُہ 26 وُہُر چھُ اوسمُت، 30 وُہُر چھُ اوسمُت، 35 وُہُر چھُ، یہِ چھُنہٕ پَتہ اَسہِ کینٛہہ۔ یہِ نان لوکل چھُ اوسمُت یا ییٚتہِ کُے چھا بسکِندار اوسمُت، یہِ چھُنہٕ پَتہ کینٛہہ۔ البتہ یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ اَپَر ہیٚکِو تُہۍ وٕچھِتھ، یہِ اَپَر چھُ أمِس لٲگِتھ اوسمُت۔ یہِ ییٚتٮ۪ن I witness چھِ ٲسمٕتۍ، تِہُنٛد وَنُن چھُ، تٔمۍ چھِ ییٚتہِ پٮ۪ٹھ کیٚنٛہہ کٔدلہٕ پٮ۪ٹھ دِژمٕژ ووٹ یَتھ دٔریابَس۔ تہٕ ووتمُت چھُ سُہ أکیاہ برونٛٹھ، تہٕ ہور برونٛٹھ چھُ ووتمُت۔ مگر شُکریہ چھِ أسۍ ادا کران SDRF ٹیٖمٕکۍ، تِم چھِ وٕنکیٚس ژھانٛڈنٕچ کوٗشِش فوری طور وٕنکیٚس SDRF team تہِ۔ باقٕے ناظرین ہیٚکِو تُہۍ وٕچھِتھ، کٔمۍ تام نفرن چھِ ووٹ دِژمٕژ، سُہ نان لوکل چھُ اوسمُت یا ییٚتہِ کُے آس پاس بسکِندار چھُ اوسمُت، مگر سُہ چھُنہٕ کٲنٛسہِ پتہ کینٛہہ۔ البتہ ییٚتٮ۪ن ہٮ۪کو یہِ ؤنِتھ کہِ یہِ اَپَر چھُ وٕنکیٚس کیٛاہ، أمۍ چھِ اَپَر تھوٚمُت کیٛاہ اَصٕل پٲٹھۍ کٔڑِتھ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، اَپَر چھِ اَصٕل پٲٹھۍ کٔڑِتھ۔ یہِ ویٖڈیو کٔرۍتو زیادٕ کھۄتہٕ زیادٕ شِیر، تاکہِ یَتھ ما پرٛزناوِ کانٛہہ۔ تہٕ باقٕے ناظریٖن، یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیر۔ تہٕ البتہ ییٚمہِ کٔدلہٕ پٮ۪ٹھ چھِ ووٹ دِژمٕژ تٔمۍ، تہٕ پَتہٕ چھُ سُہ ہور برونٛٹھ گوٚمُت واریاہ، کیٛازِ تۄہہِ چھو پَے کہِ دٔریاوَس چھِ آب واریاہ زیادٕ، چھِ دٔریاوَس تہِ آب، تہٕ تَمہِ کِنۍ SDRF team سُہ چھُ وٕنکیٚس ژھانٛڈنٕچ کوٗشِش کران۔ تہٕ یہِ ہٮ۪کو تۄہہِ ؤنِتھ کہِ نان لوکل چھا یا ییٚتہِ کُے بسکِندار چھا، یہِ ہٮ۪کو نہٕ ؤنِتھ أسۍ کینٛہہ۔ البتہ یا ییٚتہِ تِم I witness ٲسۍ، تِہُنٛد وَنُن چھُ، ییٚمہِ کٔدلہٕ پٮ۪ٹھ دِژ تٔمۍ ووٹ، تَمہِ پَتہٕ آو سُہ برونٛٹھ واریاہ لگاونہٕ تہٕ آب چھُ واریاہ ہیوٚر، تہٕ اَمہِ پَتہٕ SDRF team سُہ چھُ کوٗشِش کران ژھانٛڈنٕچ SDRF team تہِ۔ یہِ ہیٚکِو تُہۍ سٲنِس سکریٖنَس پٮ۪ٹھ وٕچھِتھ گۄڈٕ، SDRF team چھُ وٕنکیٚس کوٗشِش کران ژھانٛڈنٕچ۔ سُہ ووت کم از کم ووت سُہ کرناول برجس تام ووت سُہ SDRF team. تہٕ باقٕے ناظریٖن، یہِ ویٖڈیو کٔرۍتو شِیر تاکہِ یہِ واتہِ ہا فیملی۔ تَتہِ چھُ اَپَر اوسمُت سفید، یُس سُہ لایو سُہ ہووُ تۄہہِ اَپَر، سُے اَپَر چھُ ییٚتٮ۪ن اوسمُت۔ سُے اَپَر چھُ ییٚتٮ۪ن اوسمُت تہٕ اَتہِ پٮ۪ٹھ چھُ ووٹ، ییٚتہِ پٮ۪ٹھ چھِ أمۍ ووٹ دِژمٕژ۔ أکہِ ییٚتہِ پٮ۪ٹھ چھِ ووٹ دِژمٕژ، مگر مےٚ چھُ باسان کہِ SDRF ٹیٖمَس چھُ مےٚ باسان ییٚتٮ۪ن واریاہ مُشکِل ژھانٛڈُن، تاکہِ تۄہہِ چھو پَیی کہِ آبَس کوٗتاہ وٕنکیٚس تیز فلو چھُ، وٕنکیٚس چھُ آب رَشَس منٛز ژَلان تیز وٕنکیٚس۔ تہٕ باقٕے ناظریٖن، یہِ لایِو کٔرِو شِیر تاکہِ یہِ واتہِ ہا سارنٕے تام۔ أسۍ چھِ تۄہہِ وٕنکیٚس ہاوان یہِ سومبرٕ برٛج پٮ۪ٹھ ہاوان وٕنکیٚس یہِ لایِو وِجوَل۔